بسم اللہ الرحمن الرحیم۔ ٹاٹھیو عزیز بچو، بچیو، اللہ تعالیٰ سُنٛد چھُ انعام تہٕ اکرام زِ اللہ تعالیٰ ہن تھٲے أسۍ وٕنیُک تام پننہِ فضلہٕ سۭتۍ زِندٕ۔ اَتھ پٮ۪ٹھ یوٗتاہ أسۍ شُکر کرو کم چھِ۔ عزیز بچو، أسۍ ٲسۍ نٔیمہِ جمٲژ خٲطرٕ ٲسۍ أسۍ تلمیح پران۔ نٔیمہِ جمٲژ کِتابہِ منٛز چھِ اکھ سبق، کینٛہہ کٲشرِ تلمیح۔ یِمو تلمیحو منٛز اَسہِ ژور تلمیح پرِ، آز پرو أسۍ پٲنٛژِم تلمیح۔ تلمیح، یِتھ پٲٹھۍ مےٚ ووٚن، یہِ چھِ کٲشِر کہاوت، یِتھ پٲٹھۍ أسۍ استعمال کران چھِ، تِتھَے پٲٹھۍ چھِ کٲشرِس منٛز تلمیح استعمال گژھان۔ کانٛہہ خاص واقعہٕ آسان پیش آمُت اور سُے واقعہٕ چھُ پتہٕ مشہوٗر گژھان، یُس أسۍ پننہِ نثرٕ، یعنی جملہٕ یا کانٛہہ کتھ کم وقتس منٛز شارٹ الفاظن، مختصر الفاظن منٛز بوٚڑ واقعہ پیش کران چھِ۔ آز چھِ پٲنٛژِم تلمیح، عنوان چھُس مےٚ تہٕ خۄجن کٔر ناو۔ دپان، 1540 عیسویس منٛز ییٚلہِ مرزا حیدرن کٔشیٖرِ منٛز اثر رسوخ بڑوو تہٕ ابراہیم شاہ تختہٕ پٮ۪ٹھ وٲلِتھ بنووُن نوزُک شاہ کٔشیٖرِ ہُنٛد بادشاہ۔ کٔشیٖرِ ہٕنٛدۍ رئیس تہٕ أمیٖر ہیٚتِن پانس کُن پھِرٕنۍ، تِکیازِ سُہ اوس پانے حکوٗمت کرٕنۍ یژھان۔ یُتھُے رئیسو منٛز اوس حٲج بانڈے تہِ اکھ۔ بیگارِ ہُنٛد رٮ۪واج اوس تہٕ أمِس ٲس اَمچی ذِمہٕ دٲری۔ اَکہِ دۄہ پیوٚو حٲج بانڈے خۄجِس ڈلہٕ سٲلَس نیرنُک خیال۔ یِم لُکھ أمۍ پننہِ خدمت باپتھ بیگارِ منٛز رٔٹِتھ اننٲوۍ، تِمن منٛز اوس اکھ زیُٹھا تہِ۔ تس ییٚلہِ پرٛژھُکھ، "ژےٚ کوٚت چھُے گژھُن؟" تس گوٚو یہِ ونُن ہتک زِ کوٹھس چھُ بیگارِ گژھُن۔ در جواب دوٚپنکھ، "مےٚ تہٕ خۄجن کٔر ناو۔" یعنی ییٚلہِ تہِ أسۍ یہِ کہاوت کُنہِ جایہِ "مےٚ تہٕ خۄجن کٔر ناو" ونان چھِ، اَمیُک مطلب گوٚو کہِ یُس اِنسان پنُن پان بیگارِ تہٕ بیٚکہِ سٕنٛز بیگارِ نِش بچاوُن یژھان چھِ، تہٕ تَتَس چھِ أسۍ یہِ "مےٚ تہٕ خۄجن کٔر ناو" ونان، یعنی پنُن پان بچاونہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ چھِ شیٚیِم تلمیح، روٚم ریٚشُن آے۔ دَپان، کٔشیٖرِ چھِ ریٚش وٲر وَنان تہٕ ییٚتہِ چھِ سٮ۪ٹھاہ پَتہٕ کالہِ پٮ۪ٹھ ریٚش ٲسۍمٕتۍ۔ ریٚش چھِ وَنان بُزرگَس۔ کٲشِر پٲٹھۍ، پیور کٲشرِس منٛز چھِ وَنان ریٚشی بُزرگَس، اس لیے یِمنٕے منٛز چھُ اکھ روٚم ریٚش تہِ اوسمُت۔ کینٛژن لوٗکن ہُنٛد خیال چھُ زِ کٲشِرۍ چھِ حضرت خضر علیہ السلامس روٚم ریٚش وَنان۔ پوٚزِ یہِ چھُنہٕ صحیح۔ پوٚزِ چھَنہٕ یہِ صحیح۔ روٚم ریٚش چھُ رامو گامس منٛز روزان اوسمُت تہٕ أمۍ چھِ سٮ۪ٹھاہ عبادت تہٕ ریاضت کٔرمٕژ۔ دَپان، أمِس ٲس وٲنٛس سٮ۪ٹھاہ زیٖٹھ۔ آز تہِ ییٚلہِ کٲنٛسہِ وُمرِ برکت سپدنُک دُعا چھُ کرنہٕ یِوان، دَپان چھِس، "گژھ، روٚم ریٚشُن آے لٔگِنے۔" تہٕ اگر کانٛہہ واریاہس کالس زِندٕ روزِ، دَپان، "أمِس چھُ لوٚگمُت روٚم ریٚشُن آے۔" یہِ چھِ أسۍ روٚم ریٚشُن آے وَنان۔ تیٚلہِ کٲنٛسہِ دُعا تہِ ہٮ۪کان دِتھ کہِ اللہ تعالیٰ پکنٲونے روٚم ریٚشِنۍ آیہِ، یا کانٛہہ اگر عمر سٮ۪ٹھاہ لبان چھِ، تس چھِ أسۍ ونان، أمِس چھُ لوٚگمُت روٚم ریٚشُن آے۔ یِم آسہٕ کٲشرِ تلمیح، کٲشرِ نثرٕچ کِتاب۔ یِم کہِ کٲشرِ نثرٕچ کِتابہِ منٛز چھِ پروفیسر محی الدین حاجنی لیکھمٕتۍ، یُس سٮ۪ٹھاہ مشہوٗر چھُ کٲشِر زبٲنۍ۔